محترم ویٖری صٲبس پتہ آسہِ ہا لٔجمٕژ کِنہٕ نہٕ، أمِس کیٛاہ چھُ جوانس ناو؟ سُہ زٔمیٖن ڈونیٹ کرن وول چھُ۔ سُہ کتہِ؟ اکھ شخص چھُ، ہے، محترم محمد اشرف صٲب، دپان اٹلی باغ ژوٚٹ أمۍ، أمۍ کوٚر وقف۔ یہِ جُرت کٔمِس چھِ گژھان؟ یہِ قوت کٔمِس چھِ گژھان؟ یہِ اقدام کُس چھُ کران؟ یہِ چھِ فرزندانِ توحیٖد کران۔ یِم چھِ ییٚمہِ جماعتٕکۍ ثبوٗت کران۔ کیٛازِ یِمو چھِ پنٕنۍ تاریٖخ پٔرمٕژ۔ سٲنِس تاریٖخ اہل حدیث جموں کشمیٖرس منٛز چھِ تِم روشن واقعات موجوٗد، ییٚلہِ گرس منٛز آو دیٖگچہِ کٕننہٕ، مگر جمعیتس آو چندٕ واتناونہٕ۔ کیٛاہ حظ چھا صحیح؟ یہِ چھا صحیح؟ دیٖگچہِ آو کٕننہٕ، مگر جمعیتس آو چندٕ واتناونہٕ۔ آج اس سپوت نے اتنی بڑی قربانی دی ہے۔ بٹنہٕ مٲلِس منٛز ووت محمد رمضان میٖر، اللہ تعالیٰ کٔرِنَس غریقِ رحمت۔ 3 کنال 7 مرلہٕ زٔمیٖن کوٚرُن وقف جمعیت اہل حدیث۔ آز چھِ وٕنکیٚنَس ترٛےٚ بلڈنگ کھڑا، 700 بچی، 700 بچی چھِ وٕنکیٚنَس تَتٮ۪تھ پَران۔ ییٚلہِ بٹہٕ مالِک محمد رمضان میٖرَن دِتۍ 3 کنالہٕ 7 مرلہٕ۔ ویٖری صٲبَس پرٛژھزیو، تَتٮ۪تھ کیٛاہ چھُ وٕنکیٚس زٔمیٖنَس قۭمَتھ؟ تَتہِ چھُ اَکھ کنال وٕنکیٚنَس، اَکھ مرلہٕ، اَکھ مرلہٕ۔ کیٛاہ حظ؟ انتہٲیی زیادٕ درٛوگ۔ أسۍ چھِ وٕنکیٚنَس تمنا کران، تَتھ پٮ۪ٹھ کھٔتۍ چھِ 3 کنال بیٚیہِ، بیٚیِس وٲرِثہٕ سۭتۍ، تِم ہٮ۪مہو أسۍ مٔلۍ۔ ہمت ہی نہیں ہو رہی ہے۔ مگر ییٚلہِ شُپینٕکۍ رلن تَتھ سۭتۍ، جاوید صٲبن یۄس کمٹمنٹ کٔر مےٚ، تہٕ انشاءاللہ یِنہٕ والٮ۪ن دۄن ترٛٮ۪ن ؤرین منٛز ہٮ۪مہون أسۍ سُہ زٔمیٖن انشاءاللہ۔ شُپینُک ضلعہٕ ہیٚیہِ سُہ زٔمیٖن انشاءاللہ۔ تہٕ بہٕ چھُس ونان، ییٚمہِ ساتہٕ محمد رمضانن 3 کنال 7 مرلہٕ ہیٚتۍ، یہِ جماعت گٔے جموں کشمیر سٲرٕے جمع، دَہو دَہو رۄپیو پٮ۪ٹھ کوٚرُکھ خرٕچ، لچھن پٮ۪ٹھ واتنووُکھ۔ اس وقت 4.5 لاکھ کی، 4.5 کروڑ کی بلڈنگیں وہاں پر کھڑی ہے۔ 700 بچی چھِ پران۔ کٔژ؟ کٔژ بچی؟ ییٚتہِ پٮ۪ٹھ قریب لٲسی پورہ أکۍ بُزرگن دِتۍ 9 کنال۔ اَمہِ پتہٕ درٛاے أسۍ لُکن بیچھنہِ، ہے، اَسہِ دیٖتو، أسۍ بناوو اَتٮ۪تھ۔ أمِسٕے آو آر، دوٚپُن، وۄنۍ کۭتِس منٛگِو تُہۍ؟ مےٚ ہسا چھِو ایئرپورٹس پٮ۪ٹھ 2 کنال، تِم کٕنہوکھ، بنٲوِو اَتٮ۪تھ بلڈنگ۔ یہ اس جماعت میں لوگ ہیں۔ اوترٕ گوٚو اَسہِ بیٛاکھ واقعہ، تَتٮ۪تھ تہِ دِتۍ 8 کنال أکۍ، اور تَمہِ پتہٕ ووٚنُن، دوٚپُن، ہے، تَہَنٛز دِمہٕ بہٕ تہٕ پننہِ حلقہٕ پٮ۪ٹھ، ییٖتِس کالس اَسہِ چندٕ چھُ گوٚب، تیٖتِس کالس بناوو أسی، ییٚلہِ اَسہِ مۄکلہِ، اَدٕ بٔرۍزیو تُہۍ پونٛسہٕ۔ اور الحمدللہ، ضلع پلوٲمِس منٛز یہِ چھِ واریاہ زرخیز زٔمیٖن۔ اکھ اہلِ خٲر ووت اَسہِ آز برونٛٹھ 2.5 رٮ۪تھ، 3 رٮ۪تھ، گٔے تَتہِ کِس زٔمیٖنَس 12.5 کنالَن گٔے کاغذ جمعیت کِس ناوَس، 13 لچھ لٔگۍ صرف فیٖسٕے یوت رجسٹریشن۔ 12.5 کنال۔ یَتھ جماعتس منٛز چھِ اللہ تعالیٰ ہن بنٲومٕتۍ اہلِ خٲر، صاحبِ ایثار، یِم اسوۂ صدیقی، حضرت ابوبکر صدیق ہٕنٛز تاریخ چھِ پران، وسيجنبها الأتقى الذي يؤتي ماله يتزكى وما لأحد عنده من نعمة تجزى إلا ابتغاء وجه ربه الأعلى ولسوف يرضى۔ سورة اللیلس منٛز ٲخری آیات۔ عنقریب یی جہنم نِش دوٗر تھاونہٕ سُہ تقوی شعار، ساروی کھۄتہٕ پاک باز، یُس پنُن مال چھُ دِوان پنُن نفس پاک کرنہٕ خٲطرٕ۔ کٲنٛسہِ ہٕنٛز مِنت چھَس نہٕ آسان، یۄس سُہ نکھٕ چھُ والان، بلکہِ چھُس مطمح نظر آسان ربِ کائنات سٕنٛز خوشنوٗدی، رضا جویی۔ اور ہاں، اللہ تعالیٰ دی أمِس، ولسوف یرضیٰ، رب کرٮ۪س تیوٗتاہ عطا کہ حضرت ابو بکر رضی اللہ عنہ گژھِ رٲضۍ۔ أسۍ چھِنا یِہوٚے ابو بکر مانن وٲلۍ؟ چھِ حض؟ یِہوٚے وجہ چھُ، آز چھِ بنان ٹاکہٕ مسجد ہِش۔ یہِ چھِ اکھ مثال۔ ییٚمہِ ساتہٕ مےٚ شیر باغٕچ ٹاکہٕ مسجد ہٕنٛز دِلہِ اندر تہٕ بیٚین کینٛژن بین الاقوامی محفلن منٛز ذکر کوٚر، مسجد ہٕنٛز لینگتھ، امیُک تھزر، امیُک پور، یِمن کوٗتاہ لوٚگ اتھ پٮ۪ٹھ خرچہٕ۔ یِمو دوٚپ، دوٚپُکھ، ہے، برصغیرس منٛز آسیا کُنہِ جایہِ اہلِ حدیثن یوٗتاہ بوٚڑ ذخیرٕ؟ تِمن آسیا کُنہِ جایہِ ییٖژاہ بٔڑ مسجد؟ دے دو لوگوں کو پیغام، یتھ جماعتس منٛز چھِ ربن سُہ ایسٹ تھوٚومُت، افرادن ہٕنٛز شکلہِ منٛز، خزانن ہٕنٛز شکلہِ منٛز، افرادن ہٕنٛز شکلہِ منٛز۔ ویٖرِ صٲبس ہِوۍ، عبدالقیوم مدنی صٲبس ہِوۍ، جاوید لالہس ہِوۍ، مفتی محمد یعقوب بابہس ہِوۍ، یتھ زمانس منٛز نتہٕ چھُ وُچھمُت ییٚمۍ تاریخن انور شُپیانی تہِ، علامہ عبدالغنی شُپیانی تہِ، مولانا عبدالرشید شُپیانی تہِ، محمد امین شُپیانی تہِ، عبدالحکیم شُپیانی تہِ، وٕنکیٚنٕکۍ علماء تہِ۔ أسۍ ٲسۍ وٕنۍ زیارتس عیادتس عبداللہ طاری صٲب، اللہ تعالیٰ کٔرِنس شفایہِ کامل عطا۔ سُہ اوس ونان وٕنکیٚنس، وہ بہت کہنا چاہتا تھا۔ سون صدر ضلع اوس سۭتۍ۔ سُہ اوس ونان، یتھ جمعیتس کوٗتاہ بوٚڑ رول چھُ، یِمن کۭژاہ چھِ ذمہٕ دٲری ادا کرٕنۍ۔ مگر افسوس، وہ جو شیر کی طرح دہاڑتا تھا، وہ جو شیر کی طرح دہاڑتا تھا۔ آز اوس الفاظ کۭتیاہ پھِرِ انان زیوِ پٮ۪ٹھ، مگر زیو ٲس نہٕ ساتھ دِوان کینٛہہ۔ اللہ تعالیٰ تھٲوِنَس ایٖمانس، استقامتس پٮ۪ٹھ۔ أمۍ خاندان، یِمو افرادو، سانیو اسلافو، پروفیسر رمضان صٲب، عبدالغنی، یہِ حض یِم ڈار صٲب، شوکت احمد شاہ صٲب، غلام رسول ملک صٲب، اور امہِ برونٛٹھ ٲسۍ غلام محمد کُٹے صٲب، سُہ اوس ییٚتہِ تۄہہِ نزدیٖکھٕے علاقُک، غلام محمد وانی صٲب، محمد رمضان ڈار صٲب، عبداللہ ڈار صٲب، محی الدین گانی صٲب، حبیب اللہ علاقہ مند، عبدالرشید طاہری صٲب، عبدالرحمان نوری صٲب، ابوالحسن مبارکی صٲب، محمد صوفی احمد مسلم صٲب، غلام محمد بٹ صٲب ستو، عبدالسلام ولی صٲب، غلام نبی ہارون صٲب، عبدالغنی یہِ حض چندراگیری، عبدالغنی چندراگیری صٲب، عبدالکبیر دیوا صٲب، کمو کمو ہستیو چھِ قربٲنی دِژمٕژ ییٚمہِ جماعتٕچ، پنُن مال، پنُن وقت سورُے صرف کوٚرمُت۔ اور یہِ جماعت چھکھ آز یتھ ڈگرس تام واتنٲومٕژ کہ الحمدللہ یہِ دعوت چھِ ریاست کٮ۪ن سارنٕے خطن منٛز یکساں طور مقبول اور یکساں طور چھِ پذیرٲیی۔ جمعیت کِس لازم تبلیغس چھنہٕ ڈایری کلوز گژھان کُنہِ دۄہن، پرٛٮ۪تھ دۄہن چھِ آسان ڈیمانڈ، پرٛٮ۪تھ دۄہن چھِ آسان۔ لہذا کوئی اچنبھے کی بات نہیں ہے کہ یہ مسجد، ریشی پورہ زن پور والیو، یہ انشاءاللہ مختصر ترین وقت میں بنے گی۔ مگر امہِ پتن چھِ تُہنٛز حقیقی ذمہٕ دٲری گژھان شروع۔ تِم ذمہٕ دٲری چھِ یہِ، تُہۍ چھِو محمد عربی صلی اللہ علیہ وسلم نہِ دعوتٕکۍ امین، تُہۍ چھِو محمد عربی صلی اللہ علیہ وسلم اُمتی، تُہۍ چھِو مکلف تِہنٛد سنت اقوام عالمن تام واتناونٕکۍ۔ تمہِ خٲطرٕ چھُ تۄہہِ مصطفی کردار ضروٗرت، نبوی اخلاق ضروٗرت، صداقت و امانتٕکۍ پیکر بننٕچ ضروٗرت، مہمان نواز، غریب نواز، ہمدرد، مساکینن، مفلوک الحالن ہٕنٛز داد رسی کرن وٲلۍ، یتیٖمن ہٕنٛز کفالت کرن وٲلۍ، تعلیٖم و تربیتٕچ قندیل تہٕ مشعل روشن کرن وٲلۍ، ایثار و انفاق چہِ لازوال داستان رقم کرن وٲلۍ۔ یہِ چھُ مردن تہِ کرُن کردار، یہِ چھُ تُہنٛزن خواتیٖنن تہِ یہِ کردار ادا کرُن، یہِ چھُ بزرگن تہِ کرُن، یہِ چھُ لۄکٹٮ۪ن تہِ کرُن، یہِ چھُ مُلٲزمن تہِ کرُن، یہِ چھُ تاجرن تہِ کرُن، یہِ چھُ زمیٖندارن تہِ کرُن۔ اور ییٚمہِ ساتہٕ یہِ کردار ادا یی کرنہٕ، علماء پننہِ واضح تعلیٖمی پروگرامو سۭتۍ، صاحب ثروت پننہِ مالٕچ قۄربٲنی سۭتۍ اور سٲنۍ مُخلص رضاکاران تہٕ کارکُنان پننہِ جمٲعتی حمیت تہٕ غٲرت سۭتۍ ییٚمہِ ساتہٕ یتھ جماعتس، امہِ کٮ۪ن اکٲیین، امہِ کٮ۪ن یوٗنٹن، امہِ کٮ۪ن حلقن، امہِ کٮ۪ن درسگاہن، امہِ کٮ۪ن مساجدن، امہِ کٮ۪ن تحصیلن، امہِ کٮ۪ن ضلعن منٛز پنُن مطلوبہ، مفوضہ، مجوزہ کردار ادا کرن، تیٚلی دِیہِ یہِ جماعت سُہ فروٹ، سُہ نتیجہٕ، تِم ثمرات، ییٚمِچ قوم ملت یتھ کُنتھ تکتکی ٹکٹکی باندھے نظر چھِ دِوان، اُمید چھِ تھاوان۔ السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما يعمر مساجد الله من آمن بالله واليوم الآخر. وقال النبي صلى الله عليه وسلم: من بنى لله مسجدا بنى الله له بيتا في الجنة. اللهم ألف بين قلوبنا وأصلح ذات بيننا واجمعنا على الحق والهدى والتقى يا أرحم الراحمين. اللهم يا مقلب القلوب ثبت قلوبنا على دينك. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم إنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعاء لا يسمع. اللهم آمين يا رب العالمين. محترم و مکرم صدر ضلع جمعیت اہل حدیث شوپیان محترم جاوید احمد وانی حفظہ اللہ، مرکزی ناظم محترم غلام نبی بند حفظہ اللہ، سرپرست جماعت محترم محمد یوسف ڈار حفظہ اللہ، علاقٕکۍ سینئر ترین ذمہ داران محترم عبدالقیوم مدنی حفظہ اللہ، مشہور واعظ عالم دین محترم عبدالمتین مدنی حفظہ اللہ، سینئر ترین کارکن محترم ریاض احمد خاکی حفظہ اللہ، اور میانہِ عزیز القدر عبدالرشید پرے حفظہ اللہ و دیگر تنویر احمد وانی صٲب، اعجاز احمد صٲب، سٹیجس پٮ۪ٹھ موجود دیگر حضرات، سامعین کرام، نوجوانان ملت، أزیُک دۄہ چھُ یتھ ریشی پورہ زن پورٕچ بستی خٲطرٕ انتہٲئی قابل صد مبارک دۄہ، یتھ منٛز اللہ تعالیٰ ہن پننِس أکِس بندس توفیق دیُت کہِ تٔمۍ کوٚر پننہِ قۭمتی باغُک اکھ ٹُکرٕ یتھ عظیم مسجد خٲطرٕ وقف، اور وۄنۍ سپدے سٲری فرزندان توحید، خواہ تِم ییٚمہِ بستی ہٕنٛدۍ چھِ یا أنٛدۍ پٔکھۍ یِم سٲنۍ باقی حلقہٕ جات یا تحصیل یا ضلعٕکۍ مراکز چھِ، تتِکۍ سٲری مرد و زن، لۄکٕٹۍ بٔڑۍ، بزرگ سپدے موجود۔ آز یتھ عظیم جامعس سنگِ بنیاد تراونہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِن أمِس صاحبس تہِ یہِ صدقہٕ قبول، أمۍ سٕنٛدِس ایٖمانس، علمس تہٕ مالس کٔرِنس اللہ تعالیٰ برکت۔ مگر گُزٲرِش چھِ یہِ کہِ أمۍ کٔر پننہِ حصٕچ کٲم، أمۍ دِژ سۄ قۄربٲنی ییٚمِکۍ حالات تقاضہٕ ٲسۍ کران، مگر أمۍ سٕنٛز أمۍ قۄربٲنی ترٛٲوۍ أسۍ سٲری امتحانس منٛز کہِ یہِ عظیم پروجیکٹ، یہِ عظیم جامع، یہِ کِتھ کٔنۍ واتہِ پایہِ تکمیلس۔ اتھ منٛز چھُنہٕ شک کانٛہہ کہِ یہِ مسجد بنہِ انشاءاللہ، مگر کوسچن مارک چھُ ژےٚ تہٕ مےٚ برونٛٹھ کَنہِ کہِ یتھ عظیم جامعس تعمیٖر کرنس منٛز کیٛاہ روزِ سون کنٹریبیوشن، کیٛاہ آسہِ سون رول؟ جمعیت اہل حدیث، اَمِکۍ علماء تہٕ خطباء، اَمِکۍ واعظین، اَمِکۍ اصحابِ ثروت، اَمِکۍ عام جمٲعتی کارکُن، یِم چھِ رۄب سٕنٛدِ فضل و کرمہٕ سۭتۍ صدیق اکبر سٕنٛدِ جذبہ ایثار سۭتۍ، فاروق اعظم سۭتۍ انفاق فی سبیل اللہ لازوال داستان رقم کرنہٕ کہِ تاریخ سۭتۍ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِ پننہِ مالہٕ سۭتۍ جنتُک سودا کرنہٕ کہِ واقعاتو سۭتۍ حضرت عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ سٕنٛدِ سخاوتہٕ سۭتۍ چھِ أسۍ سٲری باخبر۔ اور تَمہِ تٔتھۍ نقشِ قدمس پٮ۪ٹھ چھِ أسۍ ایثار و انفاق چہِ عظیم الشان، عظیم تر مثالہٕ آیہِ روز پیش کران، ییٚمہِ سۭتۍ یہِ جمعیت اہل حدیث، یۄس اَسہِ اَکہِ وقتہٕ جامع اہل حدیث زال ڈگر، پتہٕ جامع اہل حدیث بازار مسجد، پتہٕ جامع اہل حدیث گو کدل، پتہٕ جامع اہل حدیث نوگام، یِتھے کٔنۍ پتہٕ ژورن تہٕ پانٛژن مسجدن پٮ۪ٹھ مشتمل ٲس۔ آز وٲژ تمہِ جماعتٕچ تاریخ یتھ مقامس پٮ۪ٹھ کہِ آز چھِ اسہِ ریاست گیٖر سطحس پٮ۪ٹھ قریب 1500 مسجد۔ الحمد پٔرِو، الحمدللہ۔ اسہِ پزِ اتھ نعمتس پٮ۪ٹھ رب ذوالجلال والاکرام سُنٛد شُکر بجا انُن کِنہٕ نہ؟ پزِ بجا انُن؟ 1500 قریب عبادتٕکۍ مراکز۔ اہلا و سہلا و مرحبا۔ خوش آمدید سانٮ۪ن مہمانن۔ اسہِ پزِ رب سٕنٛدٮ۪ن یِمن نعمتن پٮ۪ٹھ، تھوڑا بوٗزِو وارٕ، بہٕ چھُس کینٛہہ نۄقطہٕ تۄہہِ ونن وول۔ اسہِ پزِ رب ذوالجلال والاکرام سُنٛد، تسٕنٛزن بے شمار نعمتن پٮ۪ٹھ شُکر گُزار بندٕ بنُن، تِکیازِ ربن چھِ اسہِ عظیم نعمتہٕ عطا کٔرمٕژ۔ ساروٕے نعمتو منٛز بلند ترین نعمت، نعمت اسلام۔ الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله۔ اَسہِ پَزِ رۄب سُنٛد شُکُر ادا کَرُن کہِ رۄبَن دیُت اَسہِ اِسلامُک یہِ عظیٖم انعام۔ اِسلامَن کٔر، رۄبَن کٔر اَسہِ اِسلامٕچ یہِ عظیٖم نعمت عطا۔ اَتھ پٮ۪ٹھ چھُ رۄب سُنٛد شُکُر بجا اَنُن۔ اِسلامٕچ نعمت حٲصِل گژھنہٕ پتہٕ بیٛاکھ بٔڑ نعمت کہِ أسۍ بنٲے رۄبن حضرت محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدۍ۔ شاباش، کیٛاہ؟ بہٕ وٕچھٕ، تُہۍ چھِوا بوزان؟ بوزان چھِوٕ؟ بوزان چھِوٕ؟ گۄڈٕنِچ نعمت کیٛاہ ؤنۍ مےٚ؟ امتحان ییٚتھٕے۔ تُہۍ ٲسیا میون بوزان کِنہٕ تُہۍ ٲسِو ویٖری صٲبُن دیٖدار کران؟ گۄڈٕنِچ نعمت کیٛاہ ٲس؟ تَلہٕ حض ؤنِو۔ گۄڈٕنِچ نعمت کیٛاہ ٲس؟ ساروی کھۄتہٕ عظیٖم نعمت۔ امتحانس منٛز گٔے نٮ۪صٕب حٲضِریٖن فیل، تِکیٛازِ حٲضِر ٲسۍ نہٕ، جسمہٕ سۭتۍ ٲسۍ ییٚتی، مگر دٮ۪ماغ سۭتۍ ٲسۍ ویٖری صٲبس استقبال کران۔ اللہ تعالیٰ پوشرٲوِن یِہُنٛد سایہِ۔ اللہ تعالیٰ کٔرِن یِمن سانٮ۪ن علماہن، واعظیٖنن، خطباہن، کٔرِن رب العالمین پنٕنۍ حفاظت۔ بہٕ اوسُس ونان، اللہ تعالیٰ ہن کوٚر اسہِ پٮ۪ٹھ بوٚڑ انعام۔ سُہ کیٛاہ اوس؟ اسلام۔ مےٚ پٔر اکھ آیت تہِ، سۄ کیٛاہ ٲس؟ الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله۔ دوٚیِم نعمت، أسۍ بنٲوۍ حضرت اللہ جل شانہن حضرت محمد عربی صلی اللہ علیہ وسلم کیٛاہ؟ کیٛاہ؟ اُمتی۔ اور تِم اُمتی یِمن عقیدہ ختم نبوت توٚگ پرٛزناوُن۔ کٔشیٖرِ اندر چھِ ساسن منٛز مسجدٕ، تیٚلہِ کیٛازِ ٲسۍ تہِ بناوان؟ کیٛازِ ختم نبوت کہِ عقیدُک دعویٰ چھُ واریاہن، مگر سُہ چھُ زبٲنی جمع خرٕچ۔ أسۍ چھِ اتھ دعوہس پٮ۪ٹھ عملی طور پوٗرٕ اُتران، تِکیٛازِ سون بینر چھُ، کیٛاہ چھِ؟ تَلہٕ حض پٔرِو یہِ زورٕ۔ ہم وہی اسلام چاہتے ہیں جس کا عملی نمونہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم نے پیش کیا۔ تِمو فرموو اسہِ، صلوا كما رأيتموني أصلي۔ نماز پٔرۍزیو تِتھَے کٔنۍ، یِتھ کٔنۍ محمد عربی صلی اللہ علیہ وسلم وٕچھون نماز پران۔ شُپینس کیٛاہ چھِ آبٲدی؟ شُپینس کۭژاہ آسہِ آبٲدی؟ تۄہہِ چھِ صرف وَن سایڈٕڈ واز بوزان۔ بہٕ چھُس یژھان تُہۍ تہِ گٔژھِو کلام کرٕنۍ۔ شُپینس کیٛاہ چھِ آبٲدی؟ ریاض صٲب، جاوید صٲب، چٲنۍ رعایا کۭژاہ چھےٚ؟ 5 لچھ، ییٚمۍ ووٚن 1 لچھ 50 ساس کٔمۍ ؤنۍ؟ مےٚ وَنیو تَمہِ دۄہ یہِ شوٗبی نہٕ ڈِسٹرکٹ، مگر تۄہہِ کوٚروٕ زور، دوٚپُس ژوٗنٛٹھِس چھِ طاقت واریاہ۔ اَسہِ دوٚپ نِیِو تُہۍ تہِ ڈِسٹرکٹ، گٔژھتو خۄش۔ مگر وۄنۍ ؤنۍتو آبٲدی کۭژاہ چھِ؟ 5 لچھ۔ أسۍ تھاوو 5 لچھ۔ کیٛازِ ییٚتہِ ووٚن کینٛژھو ماہریٖنو 5 لچھ۔ وۄنۍ چھُ میون کوسچن، محمد عربی صلی اللہ علیہ وسلمو فرموو نماز پٔرۍزیو تِتھَے کٔنۍ، یِتھ کٔنۍ محمد عربی وٕچھون نماز پران۔ یِم 5 لچھ چھا محمدی نماز پران؟ شاباش، منٛدچھان کتھ چھُ جواب دِنس؟ سیوٚد ؤنِو حض، کھوٗژِو ما، یہِ چھَنہٕ کھوژنٕچ کتھ۔ یِم 5 لچھ چھا سۄے نماز پران یۄس محمد عربی صلی اللہ علیہ وسلم ہیٚچھنٲو؟ ما چھِ پران؟ توے چھِنہ أسۍ مسجد بناوان، تاکہِ أسۍ کرو مسجد آباد اور أسۍ منٛگو اتھ منٛز حضرت اللہ جل شانہ۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ یِم مسجد چھےٚ اللہ تعالیٰ سٕنٛدِ گرٕ، اور اللہ تعالیٰ سٕنٛدِ گرن منٛز مہٕ کٔرِو منٛگہٕ منٛگہٕ بیٚیہِ کٲنٛسہِ۔ أسۍ چھِ وٕچھان، واریاہ چھِ عبادت تہِ کران، واریاہ چھِ مسجد تہِ بناوان، واریاہ چھِ نماز تہِ پران، مگر ییٚمہِ ساتہٕ فریاد آسہِ کرٕنۍ، ییٚمہِ ساتہٕ مُشکِل کُشا آسہِ زانُن، ییٚمہِ ساتہٕ زارٕ پار آسن کرٕنۍ، ییٚمہِ ساتہٕ فریاد آسہِ کرٕنۍ، یہِ چھِ یِوان واریاہن کرنہٕ۔ اور اتہِ چھِ تران فکرِ، ربن ییٚمہِ ساتہٕ قرآنس منٛز ووٚن اہلِ ایمان متعلق، یعبدوننی، یِم چھِ میٲنۍ عبادت کران، تتھ سۭتۍ کیازِ پیوٚو یہِ لفظ ایڈ کرنٕچ ضروٗرت؟ لا یشرکون بی شیئا۔ اکھ چھِ یہِ میٲنۍ عبادت کران، بیٚیہِ چھِنہٕ مےٚ سۭتۍ شریٖک ٹھہراوان۔ شریٖک چھِنہٕ ٹھہراوان۔ گوٚو، عبادت کرن وٲلۍ ہٮ۪کن شرک تہِ کٔرِتھ، مگر ربس چھِ تِم عبادت گزار مطلوب، مقصود، پسند، یِم عبادت کرن مگر شرک کرن نہٕ کینٛہہ۔ یِم مسجد بناون مگر غٲرس کرن نہٕ منٛگہٕ منٛگہٕ کینٛہہ۔ یِم مسجد بناون مگر ڈیکہٕ جھُکاون حضرت اللہ جل شانہ سٕنٛدِس دربارس۔ یہِ چھِ گۄڈٕنِچ نعمت۔ دوٚیِم نعمت چھِ یہِ ڈیکہٕ جھُکاوُن، یہِ رکوع کرُن، یہِ سجدٕ کرُن، یہِ قیام کرُن، یہِ سلام پھِرُن، یہِ آسہِ سورُے بمطابق سنت خیر الورا محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلوا کما رأیتمونی اصلی۔ نتہٕ ییٖژاہ مسجد چھِ بٔنِتھ، تیٚلہِ پرہا نہٕ أسۍ تٔتی نٮ۪ماز۔ مگر اَڑٮ۪ن ییٚلہِ فرماو صفس منٛز کٔرِو حظ صف برابر، یہِ چھُ تُلان اورٕ لتھ دِوان، یعنی میٲنِس کھۄرس نزدیٖک کیازِ اوٚنُتھ پنُن کھۄر؟ یہِ چھِ علامت کہِ یِمن چھُنہٕ نٮ۪مازِ منٛز حضرت محمد عربی صلی اللہ علیہ وسلمن یہِ سنت، یہِ فکرِ توٚرمُت کینٛہہ، ییٚمہِ متعلق فرمووُکھ، تراصوا لا تختلفوا فتختلف قلوبکم۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، پھیکہِ سۭتۍ پھیوٚک، ہاں، گۄڈس سۭتۍ گۄڈ یا کھۄرس سۭتۍ کھۄر رلٲوِتھ گٔژھِو کھڑا، اختلاف مہ کٔرِو۔ ییٚلہِ تُہُنٛد صفن ہُنٛد اختلاف، یہِ روزِ نہٕ صفنٕے تام، قدمنٕے تام محدوٗد، فتختلف قلوبکم، امہِ پتہٕ گژھنو تُہنٛدۍ دِل تہِ مختلف۔ اور أسۍ چھِ پریکٹیکلی وٕچھان، أسۍ چھِ پریکٹیکلی وٕچھان، یِہنٛدۍ دِل چھِ اَسہِ سۭتۍ رٔلِتھ کِنہٕ نہ۔ أسۍ گژھو خٲر خواہ آسٕنۍ، أسۍ چھِ داعی جماعت، أسۍ چھِ دعوت دِنہٕ وٲلۍ۔ دعوت دِنہٕ والٮ۪ن چھُنہٕ آسان تِمن لوٗکن سۭتۍ کُنہِ قٕسمُک بھید بھاو، یِم نہٕ اتھ دعوتس پرزناون۔ البتہ ادع الی سبیل ربک بالحکمت والموعظۃ الحسنۃ وجادلہم بالتی ہی احسن۔ ترٛےٚ طریٖقہٕ آیہِ وننہٕ۔ دعوت دِیِو پننِس ربس کُن، کیازِ لُکن ہٕنٛدۍ قٕسم چھِ ترٛےٚ۔ لُکن ہٕنٛدۍ قٕسم چھِ مختلف۔ کینٛژن لگہِ نرم واز، کینٛژن لگہِ گرم واز، کینٛژن لگہِ بحث مباحثہٕ۔ یہِ چھِ تِمن مدعوینن ہٕنٛدۍ اختلاف درجات، یِم داعی سٕنٛدِس ٹیوٗنس، تبلیغ کِس ٹیوٗنس کُنہِ ساتہٕ سرد گرم کران، مگر دعوت چھِ دِنۍ سارنٕے، تبلیغ چھُ کرُن سارنٕے، مسجدِ منٛز چھُ دیُن اژنہٕ سارنٕے۔ اور اللہ تعالیٰ سٕنٛز عبادت، رسول اکرم صلی اللہ علیہ وسلم نٮ۪ن سنتن ہٕنٛز پیروی، یۄس دوٚیِم نعمت چھِ۔ ترٛیٚیِم نعمت یۄس اللہ تعالیٰ ہن اسہِ عطا کٔر، سۄ چھِ یہِ کہِ یہِ جماعت، ییٚمِکۍ علماء، ییٚمِکۍ قائدین، ییٚمِکۍ واعظین اور ییٚمِکۍ مقتدی تہِ، یِم چھِ پنُن دیٖن فالو کران علم کِس بُنیادس پٮ۪ٹھ۔ قل هذه سبیلی ادعو الی اللہ علی بصیرۃ انا ومن اتبعنی۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، تُہۍ کٔرِو حظ یِمن لُکن اعلان، یِمن ؤنِو، بہٕ چھُس دِوان اللہ تعالیٰ ہس کُن دعوت علم کِس بُنیادس پٮ۪ٹھ۔ اور یِہوٚے نہج، یِہوٚے اپروچ چھُ انا ومن اتبعنی، میون تہِ تہٕ میانٮ۪ن پیروکارن ہُنٛد تہِ۔ یوٚتتھ تامتھ أسۍ علمس سۭتۍ چھِ جُڑِتھ، أسۍ گژھو نہٕ گمراہ۔ یوٚتتھ تامتھ أسۍ علمس سۭتۍ چھِ جُڑِتھ، اسہِ اندر گژھِ نہٕ شرک پٲدٕ کینٛہہ، اسہِ اندر گژھن نہٕ توہم پرستی کینٛہہ، اسہِ اندر گژھن نہٕ بدعاتن ہٕنٛز تخم ریزی کینٛہہ۔ مگر شرط چھُ، اتہِ گژھِ آسُن علم۔ ییٚلہِ نہٕ علم آسہِ، اور علمٕچ ضد کیٛاہ چھِ؟ شاباش، علمٕچ ضد کیٛاہ چھِ؟ علمٕچ ضد کیٛاہ چھِ؟ دَپان سخ چھُ تاپھ پوریومُت۔ رب العالمین سون موسم کر بہتر۔ رب العالمین اَسہِ کر امن تہٕ سکوٗن عطا، اَسہِ کر اطمینان عطا۔ رۄبا سانٮ۪ن باغن کر رٲچھ، سٲنِس زراعتس کر رٲچھ، سٲنِس تجارتس کر رٲچھ۔ آسمٲنی آفتو، زمینی آفتو، موسمی آفتو نِش دِ اَسہِ نجات۔ سون یُس مِشن چھُ، یہِ چھُ علمہٕ کِس بُنیادس پٮ۪ٹھ۔ العلم ما قال الله وقال رسول الله وقال رسوله وما سوى ذاك وسواس الشيطان۔ اتھ علمس کیٛاہ چھُ ضد؟ جہالت۔ ییٚتہِ علم آسہِ، تتہِ یی روشنی، توحیدٕچ روشنی، سنتٕچ روشنی، عبادتٕچ روشنی، اتحادٕچ روشنی، حلال و حرام کہِ تمیٖزٕچ روشنی، حقوق الوالدین، حقوق الاولاد، حقوق الزوجین، حقوق الجیران، بلکہ حقوق الخلق، بلکہ حقوق الحیوان۔ یِمن سارنٕے ہٕنٛز میلہِ تتٮ۪تھ ترغیب، یِم حقوق کِتھ کٔنۍ چھِ ادا کرٕنۍ۔ ییٚلہِ علم آسہِ، ییٚلہِ نہٕ علم آسہِ، ییٚلہِ أسۍ جہالتس منٛز پنُن پان ملوث تھاوو، ملوث دِمو پیش کٔرِتھ، تیٚلہِ پرٛزناوون أسۍ توحیٖد تہِ۔ اللہ تعالیٰ رٔچھِن، تیٚلہِ چھِ شرکٕچ وَتھ گژھان یَلہٕ۔ صحیح مسلم، بخاری، کتاب التفسیر، سورہ نوح کِس تفسیرس منٛز، قوم نوح، یوٚتامَتھ علم اوس، توٚتامَتھ اوس توحیٖد۔ فلما تنسخ العلم عبدت، ییٚلہِ علم مٹاونہٕ آو، بت پرستی گٔے شروع، شرک گوٚو شروع۔ آز تہِ چھِ دُنیہکٮ۪ن معاشرن ہٕنٛز، سوسایٹین ہٕنٛز، گامن ہٕنٛز، شہرن ہٕنٛز، مُلکن ہٕنٛز یِہے نہج۔ ییٚتہِ علم، تتہِ نہٕ شرک۔ ییٚتہِ علم، تتہِ نہٕ بدعت۔ ییٚتہِ علم، تتہِ نہٕ تفرق۔ ییٚتہِ علم، تتہِ نہٕ ظلم۔ ییٚتہِ علم، تتہِ نہٕ بے چینی۔ ییٚتہِ علم، تتہِ نہٕ بد امنی۔ ییٚتہِ علم، تتہِ نہٕ بے حیٲیی۔ ییٚتہِ علم، تتہِ نہٕ ڈرگس۔ ییٚتہِ علم، تتہِ نہٕ رشتہٕ ژٹنٕچ مُہِم۔ ییٚتہِ علم، تتہِ نہٕ حقوٗقن ہٕنٛز تلٲفی کینٛہہ۔ مگر ییٚتہِ علم، تتہِ چھُ توحیٖدُک نوٗر، تتہِ چھُ سنت، تتہِ چھُ توحیٖد، تتہِ چھُ منہج سلف، تتہِ چھُ حیا، تتہِ چھُ کردار، تتہِ چھِ حلال روزی، تتہِ چھِ منشیاتو، ڈرگسو نِش پاک ماحول۔ اسہِ پٮ۪ٹھ چھِ رۄب سٕنٛز مِنت، رۄبن کوٚر اسہِ علم عطا، رۄبن کوٚر اسہِ علماہن ہُنٛد سُہ ٹیٖم عطا، خطیبن ہُنٛد سُہ ٹیٖم عطا، تنظیٖمی کارکُنن ہُنٛد سُہ ٹیٖم عطا، درسگاہن ہُنٛد سُہ نیٹ ورک عطا، ییٚمہِ نِش سارے جمٲژ محروٗم چھِ۔ یِم ہٮ۪کن نہٕ اتھ نعمتس قریب قریب تہِ کُنہِ جایہِ مقابلہٕ کٔرِتھ۔ یِہے وجہ چھُ کہِ شہر و گام، در و دیوار، سٲری چھِ الحمدللہ أکِس منظم پروگرامس تحت تعمیٖرِ مساجد، توحیٖد پرستن ہُنٛد۔ یِہوٚے وجہ چھُ سانٮ۪ن مسجدن چھنہٕ بننس منٛز تٲر لگان کینٛہہ، مگر نادانن چھُ یہِ دھوکہٕ ضروٗر لگان۔ امہِ ایثارٕ سۭتۍ، یِمو قربٲنیو سۭتۍ۔ محترم ویری صٲبس پتہ آسہِ ہا لٔجمٕژ کِنہٕ نہٕ، أمِس کیٛاہ چھُ جوانس ناو؟ سُہ زٔمیٖن ڈونیٹ کرن وول چھُ۔ سُہ کتہِ؟ اکھ شخص چھُ، ہے، محترم محمد اشرف صٲب، دپان اٹلی باغ ژوٚٹ أمۍ، أمۍ کوٚر وقف۔ یہِ جُرت کٔمِس چھِ گژھان؟ یہِ قوت کٔمِس چھِ گژھان؟ یہِ اقدام کُس چھُ کران؟ یہِ چھِ فرزندانِ توحیٖد کران۔ یِم چھِ ییٚمہِ جماعتٕکۍ سپوٗت کران۔ کیٛازِ یِمو چھِ پنٕنۍ تاریٖخ پٔرمٕژ۔ سٲنِس تاریٖخ اہل حدیث جموں کشمیٖرس منٛز چھِ تِم روشن واقعات موجوٗد، ییٚلہِ گرس منٛز آو دیٖگچہِ کٕننہٕ، مگر جمعیتس آو چندٕ واتناونہٕ۔ کیٛاہ حظ چھا صحیح؟ یہِ چھا صحیح؟ دیٖگچہِ آو کٕننہٕ، مگر جمعیتس آو چندٕ واتناونہٕ۔ آج اس سپوت نے اتنی بڑی قربانی دی ہے۔ بٹنہٕ مٲلِس منٛز ووت محمد رمضان میٖر، اللہ تعالیٰ کٔرِنَس غریقِ رحمت۔ 3 کنال 7 مرلہٕ زٔمیٖن کوٚرُن وقف جمعیت اہل حدیث۔ آز چھِ وٕنکیٚنَس ترٛےٚ بلڈنگ کھڑا، 700 بچی، 700 بچی چھِ وٕنکیٚنَس تَتٮ۪تھ پَران۔ ییٚلہِ بٹہٕ مالنہِ محمد رمضان میٖرن دِتۍ 3 کنالہٕ 7 مرلہٕ۔ ویٖری صٲبس پرٛژھزیو، تتٮ۪تھ کیٛاہ چھُ وٕنکیٚس زٔمیٖنس قۭمتھ؟ تتہِ چھُ 1 کنال وٕنکیٚنس، 1 مرلہٕ، 1 مرلہٕ۔ کیٛاہ حظ؟ انتہٲیی زیادٕ درٛوگ۔ أسۍ چھِ وٕنکیٚنس تمنا کران، تتھ پٮ۪ٹھ کھسہِ 3 کنال بیٚیہِ، بیٚیِس وٲرِثہٕ سۭتۍ، تِم ہٮ۪مہو أسۍ مٔلۍ۔ ہِمت نَے اورَے یہِ۔ مگر ییٚلہِ شُپینٕکۍ رلن تتھ سۭتۍ، جاوید صٲبن یۄس کمٹمنٹ کٔر مےٚ، تہٕ انشاءاللہ یِنہٕ والٮ۪ن دۄن ترٛٮ۪ن ؤرین منٛز ہٮ۪مہون أسۍ سُہ زٔمیٖن انشاءاللہ۔ شُپینُک ضلعہٕ ہیٚیہِ سُہ زٔمیٖن انشاءاللہ۔ تہٕ بہٕ چھُس ونان، ییٚمہِ ساتہٕ محمد رمضانن 3 کنال 7 مرلہٕ ہیٚتۍ، یہِ جماعت گٔے جموں کشمیر سٲرٕے جمع، دَہو دَہو رۄپیو پٮ۪ٹھ کوٚرُکھ خرٕچ، لَچھَن پٮ۪ٹھ واتنووُکھ۔ اس وقت 4.5 لاکھ کی، 4.5 کروڑ کی بلڈنگیں وہاں پر کھڑی ہے۔ 700 بچی چھِ پران۔ کٔژ؟ کٔژ بچی؟ ییٚتہِ پٮ۪ٹھ قریب لٲسی پورہ، أکۍ بُزرگن دِتۍ 9 کنال۔ اَمہِ پتہٕ درٛاے أسۍ لُکن بیچھنہِ، ہے، اَسہِ دیٖتو، أسۍ بناوو اَتٮ۪تھ۔ أمۍ سٕے آو آر، دوٚپُن، وۄنۍ کۭتِس منٛگِو تُہۍ؟ مےٚ ہسا چھُو ایئرپورٹس پٮ۪ٹھ 2 کنال، تِم کٕنہوکھ، بنٲوِو اَتٮ۪تھ بلڈنگ۔ یہ اس جماعت میں لوگ ہیں۔ اوترٕ گوٚو اَسہِ بیٛاکھ واقعہ، تَتٮ۪تھ تہِ دِتۍ 8 کنال أکۍ، اور تَمہِ پتہٕ ووٚنُن، دوٚپُن، ہے، تَہَنٛز دِمہٕ بہٕ بٲتہٕ پننہِ حلقہٕ پٮ۪ٹھ۔ ییٖتِس کالس اَسہِ چندٕ چھُ گوٚب، تیٖتِس کالس بناوو أسی۔ ییٚلہِ اَسہِ مۄکلہِ، اَدٕ بٔرۍزیو تُہۍ پونٛسہٕ۔ اور الحمدللہ، ضلع پلوٲمِس منٛز، یہِ چھِ واریاہ زرخیز زٔمیٖن۔ اکھ اہلِ خٲر ووت اَسہِ آز برونٛٹھ 2.5 رٮ۪تھ، 3 رٮ۪تھ، گٔے تَتہِ کِس زٔمیٖنَس 12.5 کنالَن گٔے کاغذ جمعیت کِس ناوَس، 13 لَچھ لٔگۍ صرف فیٖسٕے یوت رجسٹریشن۔ 12.5 کنال۔ یَتھ جماعتس منٛز چھِ اللہ تعالیٰ ہن بنٲومٕتۍ اہلِ خٲر، صاحبِ ایثار، یِم اسوۂ صدیقی، حضرت ابوبکر صدیق ہٕنٛز تاریخ چھِ پران، وسيجنبها الأتقى الذي يؤتي ماله يتزكى وما لأحد عنده من نعمة تجزى إلا ابتغاء وجه ربه الأعلى ولسوف يرضى۔ سورة اللیلس منٛز ٲخری آیات۔ عنقریب یی جہنم نِش دوٗر تھاونہٕ سُہ تقوی شعار، ساروی کھۄتہٕ پاک باز، یُس پنُن مال چھُ دِوان پنُن نفس پاک کرنہٕ خٲطرٕ۔ کٲنٛسہِ ہٕنٛز مِنت چھَس نہٕ آسان، یۄس سُہ نکھٕ چھُ والان، بلکہِ چھُس مطمع نظر آسان ربِ کائنات سٕنٛز خوشنودی، رضا جویی۔ اور ہاں، اللہ تعالیٰ دی أمِس، ولسوف يرضى، رب کرٮ۪س تیوٗتاہ عطا کہِ حضرت ابوبکر رضی اللہ عنہ گژھِ رٲضۍ۔ أسۍ چھِنا یِہوٚے ابوبکر مانن وٲلۍ؟ چھِ حظ؟ یِہوٚے وجہ چھُ، آز چھِ بنان ٹاکہٕ مسجد ہِش۔ یہِ چھِ اکھ مثال۔ ییٚمہِ ساتہٕ مےٚ شیر باغٕچ ٹاکہٕ مسجد ہٕنٛز دِلہِ اندر تہٕ بیٚین کینٛژن بین الاقوامی محفلن منٛز ذِکر کوٚر، مسجدِ ہٕنٛز لینگتھ، امیُک تھزر، امیُک پور، یِمن کوٗتاہ لوٚگ اتھ پٮ۪ٹھ خرچہٕ۔ یِمو دوٚپ، دوٚپُکھ، ہے، برصغیرس منٛز آسیا کُنہِ جایہِ اہلِ حدیثن یوٗتاہ بوٚڑ ذخیرٕ؟ تِمن آسیا کُنہِ جایہِ ییٖژاہ بٔڑ مسجد؟ دے دو لوگوں کو پیغام۔ یتھ جماعتس منٛز چھِ ربن سُہ ایسٹ تھوٚومُت، افرادن ہٕنٛز شکلہِ منٛز، خزانن ہٕنٛز شکلہِ منٛز، افرادن ہٕنٛز شکلہِ منٛز۔ ویٖری صٲبس ہے، عبدالقیوم مدنی صٲبس ہے، جاوید لالہس ہے، مفتی محمد یعقوب بابہس ہے، یتھ زمانس منٛز نتہٕ چھُ وُچھمُت ییٚمۍ تاریخن انور شُپیانی تہِ، علامہ عبدالغنی شُپیانی تہِ، مولانا عبدالرشید شُپیانی تہِ، محمد امین شُپیانی تہِ، عبدالحکیم شُپیانی تہِ، وٕنکیٚنٕکۍ علماء تہِ۔ أسۍ ٲسۍ وٕنۍ زیارتس عیادتس عبداللہ طاری صٲب، اللہ تعالیٰ کٔرِنس شفایہِ کاملہ عطا۔ سُہ اوس ونان وٕنکیٚنس، وہ بہت کہنا چاہتا تھا۔ سون صدر ضلع اوس سۭتۍ۔ سُہ اوس ونان، یتھ جمعیتس کوٗتاہ بوٚڑ رول چھُ، یِمن کۭژاہ چھِ ذمہٕ دٲری ادا کرٕنۍ۔ مگر افسوس، وہ جو شیر کی طرح دہاڑتا تھا، وہ جو شیر کی طرح دہاڑتا تھا۔ آز اوس الفاظ کۭتیاہ پھِرِ انان زیوِ پٮ۪ٹھ، مگر زیو ٲس نہٕ ساتھ دِوان کینٛہہ۔ اللہ تعالیٰ تھٲوِنَس ایٖمانَس، استقامتَس پٮ۪ٹھ۔ أمۍ خاندان، یِمو افرادو، سانیو اسلافو، پروفیسر رمضان صٲب، عبدالغنی، یہِ حظ یِم ڈار صٲب، شوکت احمد شاہ صٲب، غلام رسول ملک صٲب، اور امہِ برونٛٹھ ٲسۍ غلام محمد کُٹے صٲب، سُہ اوس ییٚتہِ تۄہہِ نزدیٖکھٕے علاقُک، غلام محمد وانی صٲب، محمد رمضان ڈار صٲب، عبداللہ ڈار صٲب، محی الدین گانی صٲب، حبیب اللہ علاقہ مند، عبدالرشید طاہری صٲب، عبدالرحمان نوری صٲب، ابوالحسن مبارکی صٲب، محمد صوفی احمد مسلم صٲب، غلام محمد بٹ صٲب ستو، عبدالسلام ولی صٲب، غلام نبی ہارون صٲب، عبدالغنی، یہِ حظ چندراگیری، عبدالغنی چندراگیری صٲب، عبدالکبیر دیوا صٲب، کمو کمو ہستیو چھِ قربٲنی دِژمٕژ ییٚمہِ جماعتٕچ، پنُن مال، پنُن وقت سورُے صرف کوٚرمُت۔ اور یہِ جماعت چھکھ آز یتھ ڈگرس تام واتنٲومٕژ کہ الحمدللہ یہِ دعوت چھِ ریاست کٮ۪ن سارنٕے خطن منٛز یکساں طور مقبول اور یکساں طور چھِ پذیرٲیی۔ جمعیت کِس ناظم تبلیغس چھنہٕ ڈایری کلوز گژھان کُنہِ دۄہن، پرٛٮ۪تھ دۄہن چھِ آسان ڈیمانڈ، پرٛٮ۪تھ دۄہن چھِ آسان۔ لہذا کوئی اچنبھے کی بات نہیں ہے کہ یہ مسجد، ریشی پورہ زن پور والیو، یہ انشاءاللہ مختصر ترین وقت میں بنے گی۔ مگر امہِ پتن چھِ تُہنٛز حقیقی ذمہ دٲری گژھان شروع۔ تِم ذمہ دٲری چھِ یہِ، تُہۍ چھِو محمد عربی صلی اللہ علیہ وسلم نہِ دعوتٕکۍ امین، تُہۍ چھِو محمد عربی صلی اللہ علیہ وسلم امتی، تُہۍ چھِو مکلف تِہنٛد سنت اقوام عالمن تام واتناونٕکۍ۔ تمہِ خٲطرٕ چھُ تۄہہِ مصطفی کردار ضروٗرت، نبوی اخلاق ضروٗرت، صداقت و امانتٕکۍ پیکر بننٕچ ضروٗرت، مہمان نواز، غریب نواز، ہمدرد، مساکینن، مفلوک الحالن ہٕنٛز داد رسی کرن وٲلۍ، یتیٖمن ہٕنٛز کفالت کرن وٲلۍ، تعلیٖم و تربیتٕچ قندیل تہٕ مشعل روشن کرن وٲلۍ، ایثار و انفاق چہِ لازوال داستان رقم کرن وٲلۍ۔ یہِ چھُ مردن تہِ کرُن کردار، یہِ چھُ تُہنٛزن خواتیٖنن تہِ یہِ کردار ادا کرُن، یہِ چھُ بزرگن تہِ کرُن، یہِ چھُ لۄکٹٮ۪ن تہِ کرُن، یہِ چھُ مُلٲزمن تہِ کرُن، یہِ چھُ تاجرن تہِ کرُن، یہِ چھُ زمیٖندارن تہِ کرُن۔ اور ییٚمہِ ساتہٕ یہِ کردار ادا یی کرنہٕ، علماء پننہِ واضح تعلیٖمی پروگرامو سۭتۍ، صاحب ثروت پننہِ مالٕچ قربٲنی سۭتۍ، اور سٲنۍ مخلص رضاکاران تہٕ کارکُنان پننہِ جمٲعتی حمیت تہٕ غٲرت سۭتۍ، ییٚمہِ ساتہٕ یتھ جماعتس، امہِ کٮ۪ن اکٲیین، امہِ کٮ۪ن یوٗنٹن، امہِ کٮ۪ن حلقن، امہِ کٮ۪ن درسگاہن، امہِ کٮ۪ن مساجدن، امہِ کٮ۪ن تحصیلن، امہِ کٮ۪ن ضلعن منٛز پنُن مطلوبہ، مفوضہ، مجوزہ کردار ادا کرن، تیٚلی دِیہِ یہِ جماعت سُہ فروٹ، سُہ نتیجہ، تِم ثمرات، ییٚمِچ قوم و ملت یتھ کُنتھ تکتکی ٹک ٹکی باندھے نظر چھِ دِوان، اُمید چھِ تھاوان۔ بہٕ تھاوٕ اُمید، بہٕ تھاوٕ اُمید انور صٲبٕنۍ یِم وارث، عبدالغنی صٲبٕنۍ یِم وارث، عبدالکبیر دیوا صٲبٕنۍ یِم وارث، مولوی نور صٲبٕنۍ یِم وارث، مولوی طاہری صٲبٕنۍ یِم وارث، مولوی عبدال، یہِ حظ، رحمان نوری صٲبٕنۍ یِم وارث، یہِ علمی میراث، یہِ نبوی میراث، اور امہِ وراثتٕکۍ یِم وٲرث چھِ، تِم سمجھن پنٕنۍ فرائض منصبی، یِمن اللہ تعالیٰ ہن ووٚن، "کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر وتؤمنون باللہ۔" تُہۍ چھِو بہتریٖن اُمت، یۄس لُکن خٲطرٕ تیار آیہِ کرنہٕ۔ تُہُنٛد کردار چھُ داعیانہ، تُہُنٛد کردار چھُ ناصحانہ، تُہُنٛد کردار چھُ مشفقانہ، تُہُنٛد کردار چھُ مربیانہ۔ تۄہہِ چھِو لوٗکھ، سماج، سوسایٹی، مرد و زن بُراییو نِش رُکاونہِ، خٲرچہِ کامہِ چھو تۄہہِ عام کرنہِ۔ ولتکن منکم امۃ یدعون الی الخیر، یدعون الی الخیر ویأمرون بالمعروف وینہون عن المنکر واولئک هم المفلحون۔ تۄہہِ منٛز گژھِ اکھ جماعت آسٕنۍ یُس خٲرس کُن دی دعوت، یۄس امر بالمعروف کرِ، یۄس نہی عن المنکر کرِ، یۄس رٕژ رٕژ دعوت دی۔ یِمے چھِ کامیاب گژھن وٲلۍ لُکھ۔ یِہوٚے مِشن چھُ سون اور یِہوٚے مِشن ہیٚچھنوو اَسہِ رسول اکرم صلی اللہ علیہ وسلمن۔ ییٚمہِ دۄہن اقرأ باسم ربک الذی خلق گوٚو نٲزِل، تَمہِ دۄہن پٮ۪ٹھ تَتھ لمحس تام ییٚلہِ آیت گٔے نٲزِل، واتقوا یوما ترجعون فیہ الی اللہ، ٲخری آیت، توٚتامَتھ روٗد یہِ داعیانہ کردار موجود۔ ٲخری لمحاتن منٛز ٲسۍ فرماوان صادق المصدوق صلی اللہ علیہ وسلم، لعن اللہ الیہود والنصاریٰ اتخذوا قبور انبیائہم مساجد۔ رب کرِ لعنت یہود و نصارن پٮ۪ٹھ، تِمو بنٲو پننٮ۪ن انبیاہن ہٕنٛز قبرٕ مسجد بنایکھ، تِم سجدٕ گاہ بنایکھ۔ اور پتہٕ ٲسۍ اُمتس وصیت کران، الصلاۃ، الصلاۃ وما ملکت ایمانکم، خبردار، نمازِ ہُنٛد تھٲیزیو خیال، ماتحتن ہُنٛد تھٲیزیو خیال۔ اور یِہوٚے اسوہ پوٚک برونٛٹھ حضرت عمر فاروق رضی اللہ عنہ، ابو لؤلؤ مجوسین، ییٚمہِ ساتن 12 زہریلے وار کٔرۍ، ییٚمہِ ساتن 12 زہریلے وار کٔرۍ، تمہِ خنجر سۭتۍ أنٛدرم تہٕ آے نٮ۪بر، أنٛدرم تہٕ آے نٮ۪بر۔ مگر امہِ ساتن تہِ وٕچھُکھ اکھ شخصا اکھ، یہِ بوٗزِو وارٕ یہِ لفظ، یہِ لفظ بوٗزِو وارٕ۔ امہِ ساتن ییٚلہِ أنٛدرمو کِنۍ اوس خوٗن ژلان نٮ۪بر، رگو کِنۍ اوس خوٗن ژلان نظر، امہِ ساتن وٕچھُکھ نفرا اکھ، أمِس اوس یزار گۄڈو بۄن، أمِسٕے ووٚنُکھ، علی بالرجل، یہِ نفر أنِن واپس۔ پتہٕ فرمایس، ارفع ازارک، پنُن یزار تھاو گۄڈو ہیوٚر، فانہ اتقی لربک وانقی لثیابک، اتھ لباسس گۄڈو ہیوٚر تھاونس منٛز چھُے رب زیادٕ رٲضۍ، تقوہُک باعث، اور امہِ سۭتۍ روزی چون لباس زیادٕ پاک تہٕ پایدار۔ ٲخری لمحس تام یہِ دعوتی مِشن جٲری۔ کیٛاہ یہِ رول روٚٹتھا ژےٚ؟ یہِ ذِمہٕ دٲری رٔٹتھا ژےٚ؟ یہِ چھَنہٕ ویٖری صٲبسٕے یوت کینٛہہ، یہِ چھَنہٕ عبدالقیوم مدنی صٲبسٕے یوت کینٛہہ، یہِ چھَنہٕ عبدالمتین صٲبسٕے یوت کینٛہہ۔ بحیثیت اُمتی، اگر ژٕ پنُن پان کنتم خیر امۃ اخرجت للناس منٛز سمجھان چھُکھ، تیٚلہِ چھے ژےٚ یہِ ذِمہٕ دٲری رَٹٕنۍ، تیٚلہِ چھے ژےٚ اَتھ منٛز پیشکش کَرٕنۍ، تیٚلہِ چھے اَتھ منٛز ژےٚ سبقت کَرٕنۍ، اور تیٚلہِ چھُے ژےٚ پننہِ لیولہِ پٮ۪ٹھ بلغوا عنی ولو آیہ یہِ رول ادا کَرُن۔ أسۍ کَرو اللہ تعالیٰ ہَس دُعا، رب العالمین دِیِن اَسہِ سارنٕے پننہِ ذِمہٕ دٲری بحیثیت خیر اُمت پرٛزناونُک توفیق اور پنُن رول دِیِن اَسہِ اللہ تعالیٰ نِباونُک توفیق۔ ییٚمہِ برونٛہہ کہِ بہٕ کَرٕ یہِ مسجد شریفُک اعلان، أکِس حدیث مبارکس کُن کَرٕ بہٕ تُہٕنٛز توجہ مبذول۔ حضرت ابو کبشہ الانماری رضی اللہ عنہ فرماوان کہِ فرمو رسول اکرم صلی اللہ علیہ وسلم، دُنیا چھِ ژورن نفرن ہٕنٛز۔ دُنیاہس منٛز چھِ نفر ژورن قٕسمن ہٕنٛدۍ۔ اکھ چھُ سُہ رجل آتاہ اللہ مالا، آتاہ اللہ علما و مالا۔ اکھ چھُ سُہ اِنسان، پتہٕ ترٛٲیزیو تُہۍ پننِس پانس پٮ۪ٹھ نظر، أسۍ کتٮ۪تھ چھِ کھڑا، أسۍ کمو منٛز چھِ۔ دُنیاہس منٛز چھِ ژورن قٕسمن ہٕنٛدۍ افراد۔ اکھ چھُ سُہ رجل آتاہ اللہ علما و مالا، اکھ چھُ سُہ اِنسان ییٚمِس ربن علم تہِ کوٚر عطا، مال تہِ کوٚرنس عطا، تمہِ پتن چھُ فہو یتقی اللہ ربہ و یصل رحمہ۔ پتہٕ چھُ سُہ و یعرف للہ حقہ۔ دپان اکھ گوٚو سُہ ییٚمِس علم تہِ چھُ، مال تہِ چھُ، پتہٕ چھُ سُہ اتھ مالس منٛز اللہ تعالیٰ ہس کھوژان، پننٮ۪ن رشتن ہُنٛد خیال چھُ تھاوان، صلہ رحمی چھُ کران، اور امہِ مالہٕ منٛز کوتاہ ہن حصہٕ چھُ اللہ تعالیٰ سُنٛد، سُہ تہِ چھُ پرٛزناوان۔ یہِ گوٚو اکھ نفر۔ بیٛاکھ نفر گوٚو سُہ، ورجل لم یؤتہ اللہ علما ولکن آتاہ مالا، ورجل آتاہ اللہ مالا ولم یؤتہ علما۔ دوٚیِم چھُ سُہ نفر ییٚمِس اللہ تعالیٰ ہن مالٕچ یاوری کٔر، مگر علم دیُتنس نہٕ کینٛہہ۔ سُہ چھُ امہِ مالہٕ منٛز علمہٕ وٲلۍ سٕنٛدِ تقاضہٕ مُطابق خرٕچ کران۔ سُہ چھُ وٕچھان ہُمِس مالدارس، علمہٕ وٲلِس، سُہ حظ چھُ صلہ رحمی تہِ کران، سُہ چھُ ربس تہِ کھوژان اور اللہ تعالیٰ سٕنٛدِ وتہِ ہُنٛد حق تہِ چھُ ادا کران۔ یہِ تہِ چھُ کران تی۔ دپان چھُ، فہما فی الاجر سواء۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو، یِم دۄشوے گٔے اجرس منٛز ساروی کھۄتہٕ یِم گٔے اجرس منٛز برابر۔ وہما بافضل المنازل، رب سٕنٛدِس دربارس منٛز چھِ یِم ساروی کھۄتہٕ اعلیٰ ارفع مقامس پٮ۪ٹھ فائز، یِم زٕ نفر۔ علم تہٕ مال دۄشوے تہٕ اللہ تعالیٰ سُنٛد حق۔ بیٚیہِ یُس چھُ مال، علم چھُس نہٕ کینٛہہ، مگر کران چھُ سُہ مال تہِ اللہ تعالیٰ سٕنٛز، بلکہِ علم چھُس، مال چھُس نہٕ کینٛہہ، مگر دپان چھُ، اگر مےٚ تہِ آسہِ ہا مال، بہٕ تہِ کرٕ ہا ہُمۍ سٕنٛدۍ پٲٹھۍ خرٕچ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یِم چھِ دۄشوے ہِوی اجرس منٛز۔ امہِ علاوٕ چھُ سُہ شخص، ییٚمِس نہٕ اللہ تعالیٰ ہن علم دیُت، مگر مال دیُتنس، مگر سُہ مال چھُ سُہ غلطس منٛز لاگان، ظُلمس منٛز لاگان، فحاشیاتن منٛز لاگان، منکراتن منٛز لاگان۔ علم چھُس نہٕ کینٛہہ، سُہ چھُ لاگان پننہِ مرضی گٮ۪ونس پٮ۪ٹھ، میوٗزِکس منٛز، شرابس منٛز، ظُلمس پٮ۪ٹھ، زیادتی پٮ۪ٹھ، رشتہٕ چھُ پھٕٹراوان، اللہ تعالیٰ سۭتۍ تعلق چھُ ژٹان، مسجدن ہُنٛد حق چھُنہٕ ادا کران۔ بیٛاکھ نفر چھُ سُہ، نہ چھُ تٔمِس مال، نہ چھُ تٔمِس علم، مگر دپان چھُ، اگر مےٚ تہِ آسہِ ہا، بہٕ تہِ کرٕ ہا ہُمۍ سٕنٛدی پٲٹھۍ عٲش، یُس یہِ غلط چھُ مالس استعمال کران۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، ہما فی الوزر سوا، یِم چھِ دۄشوے گۄنہس منٛز برابر۔ وہما بأسوأ المنازل، اللہ تعالیٰ ہس نِش چھِ یِم ساروٕے کھۄتہٕ بُرٕ جایہِ پٮ۪ٹھ، بُرٕ مقامس پٮ۪ٹھ۔ بہٕ پرٛژھ تۄہہِ سوال، بہٕ پرٛژھ تۄہہِ سوال۔ یہِ اوس گُلزار، یہِ اوس، أمِس کیٛاہ حظ اوس ناو؟ تۄہہِ کیٛاہ ناو؟ محمد اشرف صٲب۔ أمۍ پرٛزنوو اللہ تعالیٰ سُنٛد حق، أمۍ دیُت یہِ قۭمتی ٹُکرٕ، اَتھ لاگو نہٕ أسۍ کانٛہہ تہِ قۭمتھ۔ رب العالمین کٔرنس پننہِ دربارٕ قبوٗل، مگر فِکرِ چھِ تران، یہِ کتھ أکِس درجس منٛز چھُ۔ جمعیت اہل حدیث ملک محلہ چتراگام، یِم چھِ مشترکہ طور سوزان مسجد شریفس خٲطرٕ 50,000۔ اللہ تعالیٰ کٔرِنکھ دستگیری، رب العالمین کٔرِنکھ قبوٗل، رب العالمین کٔرِنکھ قبوٗل۔ یہِ عطیہ گوٚو، یِم تہِ چھِ گۄڈٕنِکٮ۪ن دۄن درجاتن منٛز۔ اَسہِ چھُ محترم غلام محمد ریشی صٲب، باسان ریشی پورہ چھُ تٔمۍ سٕنٛدسٕے ناوس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنکھ برکت۔ ہُمن تہِ چھِ ریش، مگر اَسہِ تہِ چھِ ریش۔ سون ریش چھُ اللہ تعالیٰ سٕنٛدِ گرٕ بناوان۔ غلام محمد ریش چیک دِژمٕژ 10,000 ہٕنٛز۔ رب العالمین کٔرِنس یہِ قبوٗل، رب العالمین کٔرِنس قبوٗل، رب العالمین کٔرِنس اعلیٰ مقامات، اعلیٰ منازل عطا۔ أمِس تہِ آسہِ جاے۔ تُہۍ وٕچھِو، مےٚ کوٚر ژورن نفرن ہُنٛد ذِکر۔ زٕ چھِ افضل المنازل، زٕ چھِ اسوأ المنازل، زٕ چھِ اعلیٰ تریٖن مقاماتن پٮ۪ٹھ۔ اکھ چھُ اوسُس تہٕ کوٚرُن خرٕچ، بیٚکۍ ووٚن مےٚ تہِ آسہِ ہا، بہٕ تہِ کرٕ ہا خرٕچ۔ یِم گٔے دۄشوے اعلیٰ مرتباتن پٮ۪ٹھ۔ بیٛاکھ گوٚو سُہ، ییٚمِس اوس، لوگُن سینماہس پٮ۪ٹھ، لوگُن شراب خانس پٮ۪ٹھ، لوگُن فحاشیاتن پٮ۪ٹھ، لوگُن ظُلمس پٮ۪ٹھ۔ بیٚکۍ ووٚن، دوٚپُن، مےٚ تہِ آسہِ ہا، بہٕ تہِ کرٕ ہا یی۔ فرمووُکھ، ہما فی الوزر سوا، یِم چھِ دۄشوے گۄنہس منٛز برابر۔ وہما بأسوأ المنازل، یِم چھِ ساروی کھۄتہٕ بُرٕ منازلن منٛز۔ اللہ تعالیٰ رٔچھِن اَسہِ تَمہِ منٛز۔ مقامی جمعیت اہل حدیث صوفی پورہ، صوفی پورہ، یِم چھِ مشترکہ طور 120,000 رۄپیہِ سوزان یَتھ مسجد شریفس۔ اللہ تعالیٰ کٔرِنکھ یہِ اجتماعی صدقہٕ قبوٗل۔ اللہ تعالیٰ کٔرِن تِہنٛز اجتماعی تہٕ انفرٲدی مشکلات، تِم کٔرِنکھ اللہ تعالیٰ دوٗر، غم تہٕ پریشٲنی کٔرِنکھ دوٗر۔ اللہ تعالیٰ ہٲوِنکھ اعلیٰ منازل، اعلیٰ مراتب۔ أکۍ صاحبن شوقی جان 2100 رۄپیہِ، 2100 رۄپیہِ بابت دعا شفا۔ اللہ تعالیٰ کٔرِنس شفاء کامل عطا، رب العالمین کٔرِنس شفاء کامل عطا۔ أمۍ سُنٛد یہِ عطیہ کٔرِن اللہ تعالیٰ قبوٗل۔ گُلزار احمد بٹ سیٖر ہمدان 2000 رۄپیہِ۔ اللہ تعالیٰ کٔرِنس یہِ صدقہٕ قبوٗل، رب العالمین کٔرِنس یہِ عطیہ قبوٗل۔ اللہ تعالیٰ کٔرِن اَسہِ منٛز سارنٕے ہٕنٛدۍ عطیات، سارنٕے ہٕنٛدۍ یِم خرچہٕ، یِم اَسہِ ایثار و انفاقٕکۍ یِم اعلیٰ مظاہرٕ کٔرۍ، اللہ تعالیٰ کٔرِن تِم پننِس بارگاہس اندر قبوٗل۔ یِمو افرادو کٔر سبقت، وۄنۍ چھِ تُہنٛز وٲرۍ، وۄنۍ چھِ تۄہہِ سبقت کرٕنۍ۔ انشاءاللہ ییٚمہِ خطابہٕ پتن یی مسجد شریفس سنگِ بنیاد تراونہٕ۔ امہِ پتن آسہِ محترم مولانا ویری صٲبُن خطاب۔ أتھۍ دوران یی اجتماعی طور ییٚتٮ۪تھ فنڈ جمع کرنہٕ۔ اللہ تعالیٰ ہس منٛگو، رب العالمین کٔرِن یتھ عظیٖم مجلسہِ پننہِ بارگاہہِ اندر قبوٗل۔ یِمو افرادو، یِمو ضلعی ذمہ دارو، تحصیل کیو ذمہ دارو، حلقہٕ کیو ذمہ دارو، یوٗنٹ کیو ذمہ دارو یا ییٚتہِ کیو رضاکارو اتھ خٲطرٕ راتہٕ پٮ۪ٹھ، اوترٕ پٮ۪ٹھ، پٔتمیو دۄہو پٮ۪ٹھ پنٕنۍ خدمات جٲری تہٕ سٲری تھٲوِو، یا یِم حضرات و خواتین یتھ منٛز پننِس یتھ قۭمتی دۄہس اندر پنٕنۍ فراغت قربان کٔرِتھ، پنٕنۍ مصروفیات ترک کٔرِتھ، یتھ عظیٖم، کیٛاہ چھُ ناو؟ کوٗتاہ چھُس؟ غلام، یہِ حظ یہِ پنٕنۍ وقتٕچ قربٲنی دِژٕکھ اور صُبحٲے پٮ۪ٹھ یا ظہر پٮ۪ٹھ بوٗزِکھ ییٚتٮ۪تھ علماء حقن ہٕنٛدۍ مواعظ حسنہ۔ رب العالمین کٔرِنو تُہنٛز یِم سارے کوٗشِش پننِس بارگاہس اندر قبوٗل۔ بہٕ چھُس بحیثیت مرکزی خادم تۄہہِ سارنٕے ہُنٛد شُکریہ ادا کران، مرکزی نظماہن، مرکزی علماہن، مرکزی خطباہن، مرکزی ذمہ دارن ہُنٛد، ییٚتہِ کٮ۪ن ذمہ دارن ہُنٛد اور تۄہہِ سارنٕے سامعیٖن حضراتن ہُنٛد۔ غلام رسول صٲب 2000 رۄپیہِ دِوان، اللہ تعالیٰ کٔرِنَس یہِ أتھی قبوٗل۔ ریٖشی محلہٕ، ریٖشی پورہس منٛز گٔے بیٚیہِ برکت۔ سمیٖر احمد ریٖشی صٲب 10,000 ہُنٛد عطیہ کوٚر یِمو پیش۔ اللہ تعالیٰ کٔرِنکھ یہِ أتھی قبوٗل۔ یِہُنٛد دُنیا تہِ کٔرِن آباد، یِہُنٛد عقبیٰ تہِ کٔرِن آباد۔ اور اللہ تعالیٰ کٔرِن أمِس پننِس بارگاہس اندر اعلیٰ مقامات عطا۔ أکۍ صاحبن زون نہٕ پنُن ناو ییٚتٮ۪تھ افشا کرُن مناسب، مگر رب العالمین چھُ تسُنٛد ناو تہِ زانان، تسُنٛد خاندان تہِ زانان، تسُنٛد کاروبار تہِ زانان۔ تٔمۍ سٕنٛدۍ والدین گُزریمٕتۍ اور تِہنٛدِ بددعائے مغفرت موٗجوٗبن استدعا کران۔ رب العالمین کٔرِن أمۍ سٕنٛدٮ۪ن تہٕ سانٮ۪ن والدینن مغفور و مرحوم۔ یہِ چھُ 50,000 رۄپیہِ، 50,000 رۄپیہِ مسجد شریفس عطیہ کران۔ اللہ تعالیٰ کٔرِنَس یہِ عطیہ قبوٗل۔ اللہ تعالیٰ کٔرِن یہِ عطیہ 50,000 ہُنٛد أمِس صاحبِ خیر سُنٛد یہِ عطیہ قبوٗل اور أہنٛدٮ۪ن والدینن کٔرِن مغفرت۔ بیٚکۍ صاحبن أنۍ 6000 رۄپیہِ، بیٚکۍ صاحبن أنۍ 6000 رۄپیہِ۔ اللہ تعالیٰ کٔرِن أہُنٛد یہِ عطیہ قبوٗل اور یِمن یِم زن نیک حاجات آسن، تِم کٔرِکھ اللہ تعالیٰ روا۔ یتھ مجلس منٛز أسۍ کرو ربِ ذوالجلال والاکرامس زارٕ پار، یُس بٮ۪مار آسہِ تٔمِس کر شفا۔ ربا، ییٚمہِ سٕنٛدۍ اموات قبرن منٛز ڈاپھ ترٲوِتھ آسن، تِمن امواتن کٔرۍ زِ مغفرت، سانٮ۪ن بٮ۪مارن کٔرۍ زِ شفا، یِم گرن منٛز بٮ۪مار، ہسپتالن منٛز بٮ۪مار، نٮ۪بر زیرِ علاج، ربا تِمن کٔرۍ زِ حفاظت۔ یِم سٲنۍ اولاد طالبِ علم یا طالبِ روزگار خٲطرٕ پننیو گرو پٮ۪ٹھ دوٗر، رب العالمین تِم کرُکھ کامیاب تہٕ کامران۔ ربا سانٮ۪ن باغن، سٲنِس زراعتس، سٲنِس تجارتس کر برکت، سانٮ۪ن زینن والٮ۪ن جوانن کر برکت۔ عرشہِ والہِ آگہٕ سانٮ۪ن سارنٕے افرادن کر پنٕنۍ دستگیری، یتھ مجلس منٛز کر پننہِ رحمتٕچ بٲرِش۔ ربا پنُن فضل، فضلٕکۍ دروازٕ، پننہِ رحمتٕکۍ دروازٕ، پننہِ احسانٕکۍ دروازٕ کھول۔ اور یِم تہِ ییٚتٮ۪تھ آمٕتۍ چھِ، ربا أسۍ چھِ چٲنِس رحمتس اُمیدوار، أسۍ چھِ چٲنِس مغفرتس اُمیدوار، أسۍ چھِ چٲنِس احسانس اُمیدوار۔ ربا اسہِ ؤلۍ زِ پننہِ رحمتہٕ سۭتۍ، اسہِ ؤلۍ زِ پننہِ مغفرت سۭتۍ۔ ربا اسہِ پٮ۪ٹھ کٔرۍ زِ پننہِ احسانٕکۍ دروازٕ یَلہٕ۔ ربا اسہِ تُلۍ زِ جنتس منٛز نبیٖنن سۭتۍ، صدیقیٖنن سۭتۍ، شہداہن سۭتۍ، صالحیٖنن سۭتۍ۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين إنه تعالى